پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز یومِ پاکستان کِس موقعس پٮ۪ٹھ آو بیٚیہِ کٲشرِس عوامس یہِ یقین دِنہٕ زِ پاکستان تھایہِ کٲشرٮ۪ن توٚتامتھ ڈکھ تہٕ مدد جٲری، یوٚتامتھ نہٕ کٲشُر بھارتہٕ کہِ غٲصبانہٕ قبضہٕ تلہٕ آزٲدی پراوِ۔ تۄہہِ گژھِ ژٮ۪تس آسُن کہِ یِہوٚے 23 مارچ 1940، ییٚلہِ لاہورس منٛز پاکستان کہِ حصوٗلہٕ خٲطرٕ قرارداد منظوٗر سپدان چھِ، تتھ قرارداد تحتٕے چھُ کٲشرِس عوامس اکھ تحریٖک میجمٕژ، یُس تحریٖک آز تہِ بھارتی غٲصبیتس خلاف کٲشرٮ۪ن ہٕنٛدِ جذبُک واضح اظہار چھُ۔ دوٚیمہِ طرفہٕ روٗد پاکستان تہِ گۄڈٕ دۄہ پٮ۪ٹھے عالمی برادری بالعموٗم تہٕ بھارتس بالخصوٗص یہِ واضح کران کہِ یوٚتامتھ نہٕ کٔشیٖرِ ہُنٛد مسلہٕ دُقومی نظرِ کِس اصوٗلس تحت أنٛزراونہٕ یی تہٕ کٲشرٮ۪ن آزاد مرضی سۭتۍ پننہِ مستقبل کہِ فٲصلہٕ کرنُک موقعہٕ فراہم سپدِ، توٚتامتھ ہیٚکہِ نہٕ پاکستان کٲشرٮ۪ن تنہا ترٲوِتھ کینٛہہ، بلکہِ تھایہِ تِمن ڈکھ تہٕ مدد جٲری۔ تہٕ امیُک عملی مظٲہرٕ چھُ پوٗرٕ دُنیا پٔتمیو 76 ؤریو پٮ۪ٹھ وٕچھان۔ پاکستان چھُ وِزِ وِزِ پننہِ اخلٲقی حمایت تہٕ مدتہٕ سۭتۍ کٲشرٮ۪ن ڈکھ تہٕ مدد جٲری تھٲوِتھ، تہٕ دُنیا تہِ چھُ یہِ زانان کہِ کٲشرٮ۪ن ہُنٛد چھُ پاکستانس سۭتۍ اکھ مضبوٗط مذہبی، تٲریٖخی تہٕ ثقافتی رشتہٕ، یتھ نہٕ بھارت سٲزشہِ ورتاونہٕ باوجوٗد ختم کٔرِتھ ہیوٚک کینٛہہ۔ وٕنکیٚنس تہِ چھُ دُٹوک لفظن منٛز دُنیہٕکۍ تجزیہ کار مسلہٕ کشمیرس برصغیر کہِ تقسیمُک اکھ نامُکمل ایجنڈا قرار دِوان۔ تِہُنٛد مانُن تہِ چھُ یِہوٚے کہِ کٲشرِس عوامس گژھِ آزاد مرضی سۭتۍ پننہِ مستقبل کہِ فٲصلہٕ کرنُک موقعہٕ فراہم سپدُن، ییٚلہِ زن بھارت سامرٲجی چالہٕ تہٕ برہمنی سٲزشہِ ورتٲوِتھ یہِ کوٗشِش کران چھُ کٲشُر عوام سپدِ پاکستان نِش دوٗر، مگر بھارتن ییٖژاہ تہِ یِم ژۄیہِ تہٕ سٲزشہِ ورتایہِ، تیوٗت گوٚو کٲشرٮ۪ن تہٕ پاکستانن ہُنٛد اکھ أکِس سۭتۍ تعلق تہٕ محبت مضبوٗط تہٕ بھارتس سپٕز رسوٲیی۔ آز یومِ پاکستان کِس موقعس پٮ۪ٹھ آیہِ کٲشرٮ۪ن پاکستان کہِ طرفہٕ بیٚیہِ اکہِ لٹہِ امہِ کتھِ ہٕنٛز یقین دہانی کرنہٕ کہِ پاکستان تھایہِ تا حصوٗلِ آزٲدی کٲشرِس عوامس ڈکھ تہٕ مدد جٲری۔